اسرائیل کہِ حملہٕ پتہٕ ییٚلہِ أسۍ نظر کران چھِ کہِ واریاہ کینٛہہ بٔڑۍ افسران یِم زن ایرانس منٛز موجود ٲسۍ، تِم گٔے شہید۔ امہِ پتن ہم دشمنس تہٕ ہم کینٛژن تِمن سانٮ۪ن عزیزن یِم تھوڑا کم فکر کران چھِ تہٕ سمجھان چھِ شاید ایران گوٚو ختم، سمجھان چھِ شاید مقاومت گٔے ختم، سمجھان چھِ شاید یُس کانٛہہ طاقت رہبر معظمس نِش اوس، سُہ مۄکلیو۔ لہذا وٕنکیٚنس ہم پننٮ۪ن تِمن عزیزن یِم شک و شبہات تھاوان چھِ تہٕ ہم تِمن دشمنن یِم یہِ سونٛچان چھِ کہِ ختم گوٚو، تِمن کرو یتنسن عرض، دپوکھ یہِ چھُ سُہ اکھ قوم یُس شہادت سۭتۍ ختم گژھان چھُنہٕ کِہیٖنۍ تہِ نہٕ، بلکہِ اکھ شہید گژھنہٕ سۭتۍ چھِ ساس جنم نِوان۔ ییٚمہِ ساتہٕ قاسم سلیمانی شہید گٔے، أسۍ تَمہِ ساتہٕ تہِ ٲسۍ سونٛچان کہِ شاید مۄکلیو، وۄنۍ روٗد نہٕ کٕہٕنۍ رہبرس۔ ولی تَمہِ پتہٕ تہِ وُچھ اَسہِ، تِم ہستی آیہِ یِمو تٔمۍ سٕنٛز جاے پوٗرٕ کٔر۔ یِتھَے کٔنٮ۪تھ یِمو عزیٖزو وٕنکیٚنَس شہادت لٔب، تُہۍ وٕچھِو عنقریٖب تِہٕنٛز جاے تہِ آسہِ پوٗرٕ۔ فرق چھےٚ سمجھِنۍ، یُتھُے ایرانن اسرائیلس پٮ۪ٹھ حملہٕ کوٚر، اسرائیلٕکۍ ٲسۍ شیلٹرن منٛز اژان۔ ولی یُتھُے اسرائیل واپس ایرانس پٮ۪ٹھ حملہٕ کران چھُ، تہٕ ایرانٕکۍ یِم جوان چھِ نٔنِس آفتابس منٛز نیران، نٔنِس آسمانس منٛز نیران، تہٕ اتھ اسرائیلس ہاوان کہِ أسۍ چھِ سُہ اکھ قوم یُس نہٕ شہادتس کھوژان چھِ کِہیٖنۍ تہِ نہٕ، بلکہِ أسۍ چھِ شہادت سۭتۍ ہمیشہِ زِندٕ روزان تہٕ دۄگنہٕ گژھان۔ یہِ چھےٚ فرق أکِس یہوٗدِس منٛز تہٕ أکِس امیر المؤمنین سٕنٛدِس پیروکارس منٛز۔